السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویڈیو کلپ وٕچھزیو اینڈس تام ضروٗر، باقٕے ویڈیو وٕچھِو یا نہ وٕچھِو، مگر یہِ وٕچھزیو ضروٗر، کیازِ کہِ یِم چھِ أکِس مٲلۍ سٕنٛدۍ دِلہٕ پھٕٹۍ الفاظ۔ ییٚلہِ أمِس مٲلِس یہِ اولاد چھُ بدُنیا یِوان، ییٚلہِ یہِ ماجہِ ہٕنٛدِس شِکمس منٛز چھُ آسان، اَمہِ پتہٕ ییٚلہِ یہِ اولاد بدُنیا چھُ یِوان، یہِ مول کوٗتاہ خۄش چھُ گژھان زِ مےٚ زاو اولاد۔ پتہٕ چھِ أمِس مٲلِس لۄکچارٕ پٮ۪ٹھ قیامت گژھان أمِس بچس سۭتۍ، جوٲنی تانٮ۪تھ واتناوان واتناوان۔ پتہٕ ییٚلہِ یہِ بچہِ تھوڑا بوٚڑ بوٚڑ چھُ گژھان، 8، 9، 10 رٮ۪تن ہُنٛد، اَمہِ پتہٕ چھَنہٕ أمِس کتھ سٮ۪دان کِہیٖنۍ۔ یہِ چھُ وَنان أمِس مٲلِس، "مےٚ آو نہٕ سمجھٕے۔" مول وَنان أمِس 10 لٹہِ یہِ کتھ۔ ییٚلہِ وۄنۍ یِہوٚے چھُ واتان جوٲنی منٛز، پتہٕ چھُ یہِ مٲلِس وَنان کتھ، مگر مول چھُنہٕ کنو بوزان کینٛہہ۔ یہِ چھُ وَنان أمِس، "گوٚبرا، مےٚ نا بوٗزٕے نہٕ، ژٕ وَن تہٕ مےٚ بیٚیہِ اَکہِ لٹہِ۔" أمۍ سٕنٛدِس نیٚچوِس چھُ شرارت کھسان۔ یہِ چھُس دَپان، "ژٕ چھُکھ دِوَتھ تُلان، ژٕ چھُکھ ہُہ کران، ژٕ چھُکھ یہِ کران، أمی مٲلۍ ہیٚچھنووُکھ ژٕ أنٛگجہِ تھپھ کٔرِتھ پکناوُن۔ أمی مٲلۍ ہووُے ژےٚ دُنیا کیٛاہ چھُ۔" خٲلی چھُ مولٕے یوت سُہ اکھ وٲحد شخص یُس پننٮ۪ن اولادن چھُ پھیٚکٮ۪ن پٮ۪ٹھ رٹان کہِ میٲنۍ اولاد گژھن میانہِ کھۄتہٕ دُنیا وٕچھِنۍ۔ پتہٕ ییٚلہِ وقت چھُ واتان واتان، ژٕ چھُکھ أمۍ سٕے مٲلِس ونان، "ژےٚ کیٛاہ چھُے میانہِ خٲطرٕ کوٚرمُت؟" ییٚمۍ مٲلۍ پانٛژھ ژور اولاد پٲلۍ، پتہٕ چھُ وقت واتان، یِم ژور اولاد چھِنہٕ ہٮ۪کان مٲلِس ماجہِ پٲلِتھ کینٛہہ۔ ییٚمۍ ماجہِ ژٕ 9 رٮ۪تن شِکمس منٛز پولُکھ، تٔمِس ماجہِ ؤنۍ زِ کہِ سۄ دگ کیٛاہ چھِ آسان۔ ییٚلہِ بچہِ چھُ لرِ پھِرُن دِوان یٔڈ منٛز، ییٚلہِ شِکمس منٛز چھُ آسان ماجہِ ہٕنٛدِس، أمِس ماجہِ کوٗتاہ عذاب چھُ گژھان۔ أمۍ سٕے ماجہِ ہسپتالس منٛز ونان، أمِس بچہِ سٕنٛدِ موٗجوٗب چھے ژےٚ سرجری کرٕنۍ۔ یہِ موج دپان، "بہٕ چھَس تیار۔" ژٕ چھُکھ أمۍ سٕے ماجہِ پتہٕ اتھس تھپھ کران تہٕ دپان چھُکھ، "ژٕ نیر گیٹہٕ نٮ۪بر۔" ژٕ چھُکھ أمۍ سٕے مٲلِس پتہٕ اتھس تھپھ کران، ییٚمۍ ژےٚ دُنیا ہووُے۔ ژٕ ژھان یِہوٚے ژھٕنان گیٹہٕ نٮ۪بر کٔڑِتھ۔ کیٛاہ أمۍ مٲلۍ ماجہِ پولکھٕ ژٕ اَمے خٲطرٕ؟ مٲلِس ماجہِ آسان آش کہِ یہِ اولاد چھُم چشمن ہُنٛد گاش، یہِ چھے ژےٚ واتناوان جوٲنی تانٮ۪تھ۔ مگر ژٕ کُس سلوٗک چھُکھ أمِس مٲلِس ماجہِ سۭتۍ کران؟ عرض چھُ نٹان اَمہِ ساتہٕ، ییٚلہِ اکھ بچہِ مٲلِس ماجہِ چھُ واپس وۄتھان، ژےٚ چھُے مذہب حُکم دِوان، ژٕ ہٮ۪ککھ نہٕ مٲلِس کُنہِ جایہِ اُف تہِ کٔرِتھ، ژٕ ہٮ۪ککھ نہٕ ماجہِ ہُنٛد قرض نکھٕ تہِ وٲلِتھ زٕہٕنۍ۔ اللہ تعالیٰ چھُ ونان، ہُٹمُٹ چھُنہٕ، یہِ چھِ رٮ۪وایتن منٛز تہِ یا عام کتھ چھِ أسۍ ونان کہِ مٲلِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھِ جنت۔ جنتس چھُ یوٗتاہ بوٚڑ مقام، تمہِ خٲطرٕ کم کم نیک اعمال گژھن آسٕنۍ، کم کم نیک کامہِ چھےٚ کرنہِ۔ وۄنۍ ییٚمِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل جنت چھُ، سُہ موج کیٛاہ آسہِ سٲرٕے، تہٕ یہِ مول کیٛاہ آسہِ، تہٕ أمِس مٲلۍ سُنٛد رُتبہٕ کیٛاہ چھُ؟ یِہوٚے مول نیران صُبحٲے موٚزوٗرۍ دۄہَس، موٚزوٗرۍ پیش چھِ سٲری، أمِس آسان پھیٚکٮ۪ن ماز کھوٚتمُت۔ کۄٹھٮ۪ن چھُس نہٕ زُو آسان کِہیٖنۍ، ییٚلہِ یہِ گَرٕ چھُ یِوان واپَس پھیٖرِتھ۔ 10ن ہٕنٛز 10 کَتھٕ پٮ۪وان بوزنہِ۔ بازرَس منٛز کوٗتاہ کَران برداش، مگر کٲنٛسے چھُنہٕ ہٮ۪کان کینٛہہ ؤنِتھ۔ تہٕ یُس ژےٚ مول چھُ، یہِ تہِ چھُ آسان پنٛنہِ وقتہٕ مٲلِس ماجہِ ہُنٛد خانہٕ وول۔ تہٕ یہِ مول موج کۭژاہ قۄربٲنی چھُ دِوان أمِس اولاد سٕنٛدِ خٲطرٕ۔ مول موج چھِ ژےٚ ہاوان گاش، ژاٹہٕ حال چھِ سوزان، سکوٗل چھِ سوزان، دۄہ راتھ کران کُنُے، دَپان یِم فیسلٹی نہٕ مےٚ آسہٕ کِہیٖنۍ، مگر یہِ مول کران تیٖژاہ محنت، یہِ تھاوان پرٛٮ۪تھ اکھ فیسلٹی أمِس بچس خٲطرٕ۔ تہٕ یہِ بچہِ کیٛاہ کران؟ مول کران دۄہس موٚزوٗرِ دۄہ، بتہٕ سوزان بچس سکوٗل۔ یہِ بچہِ کران کٲم، یہِ پھیران پارکن منٛز۔ یہِ بچہِ پھیران پارکن منٛز، مول کران دۄہ راتھ کُنُے، پننہِ بچی دپان ہتہٕ گژھ سکوٗل، یہِ آسان پھیران نامحرمن سۭتۍ۔ پتہٕ ونان أمۍ سٕے مٲلِس، "چٲنۍ کوٗر ٲس پھلٲنۍ لڑکس سۭتۍ۔" مےٚ دیٖزیو معٲفی، چھِنہٕ انسان یژھان سوشل میڈیاہس پٮ۪ٹھ یِم کتھٕ وننہِ کینٛہہ، مگر بحیثیت انسان چھُ جگر ژھٮ۪نان۔ یہِ مول چھُ دپان تمہِ ساتہٕ زندے وسہٕ ہا قبرِ۔ کیٛازِ ییٚلہِ اولاد سٕنٛدِ دٔسۍ مٲلِس کانٛہہ پام چھُ پٮ۪وان بوزُن، یہِ مول تہِ آسہِ سونٛچان، بہٕ کیٛاہ چھُس أمِس اولاد سٕنٛدِ خٲطرٕ کران، مےٚ کۄس کٔمی تھٲو أمِس؟ ییٚلہِ ماجہِ ہٕنٛز قبر نالہٕ مَتہِ رٹنہٕ کھۄتہٕ چھِ بہتر، ییٚلہِ موج آسہِ تاحیات، سۄ گژھِ نالہٕ مَتہِ رٹٕنۍ، مٲلِس ماجہِ گژھِ زِندسٕے قدر کرٕنۍ۔ توے دپان، مٔرِتھ مزارس گۄلاب پھٔلۍ ہِشی کتھا چھِ۔ اکثر ییٚلہِ نوجوان چھُ گرٕ یِوان پھیٖرِتھ یا نوجوان کوٗر چھِ گرٕ یِوان، اگر نہٕ ماجہِ سۭتۍ کٲم تہِ آسہِ کینٛہہ، سٲری چھِ ژھانڈان گۄڈٕ موج کتہِ چھِ۔ پتہٕ چھِ برٛٲنٛتۍ گژھان، ییٚلہِ یہِ پنُن مول موج چھُ راوان، یہِ پنُن مول موج چھُ آسان سلامہِ روٚستُے غۄلام۔ پتہٕ ییٚلہِ یہِ نیران چھُ، کۭتیٛاہ چھِ بدقسمت تِم تہِ، یِمن مٲلِس ماجہِ چھُ پٮ۪وان مُلاقاتس قبرستان گژھُن۔ پتہٕ چھُ اِنسان آسان دارِ پٮ۪ٹھ نظرِ، کنن چھِ آلو گژھان، خبر شاید ما گوٚو کُنہِ کِنۍ ماجہِ ہُنٛد آلو۔ ییٚلہِ گرٕ چھُ اکھ نوجوان پھیٖرِتھ یِوان، پتہٕ چھُ گۄڈٕ وٕچھان یہِ خبر مٲلۍ سُنٛد بوٗٹھ چھا أتھی۔ مٲلۍ سٕنٛز ہٲبتھ چھِ آسان یوٗتاہ کہِ یہِ چھُ آسان وٕچھان مول چھا گرٕ آمُت کِنہٕ نہ، یہِ ما دَپہِ مےٚ ژٕ کَتہِ اوسُکھ، منٛزٕ اگر لیٹ گژھِ۔ یہِ چھُ ییٚتہِ آسان پرٛژھن وول، گوٚبرا ژٕ کَتہِ اوسُکھ، آز کیٛاہ کوٚرُتھ دۄہَس، کھیوٚوتھٕے کینٛہہ؟ یہِ چھِ آسان مٲلِس ماجہِ ہٕنٛز شفقت، مگر وقت چھُ واتان پتہٕ چھِ کنہٕ ترسان یِم الفاظ بوزنہٕ خٲطرٕ، خبر مول ما کرِ کُنہِ کِنۍ آلو۔ بعض اوقات چھُ مول ونان کتھ، ژےٚ چھِ شرارت کھسان۔ یہِ تہِ اوسُے ژےٚ لۄکچار ونان، گوٚبرا، یتھ ہا چھِ ونان یِتھ پٲٹھۍ، مگر ژےٚ اوسُے نہٕ سمجھ یِوان کِہیٖنۍ۔ یہِ اوسُے ژےٚ 10 لٹہِ ونان۔ بیٚیہِ، گوٚبُر میون، اتھ ہا چھِ یِتھ پٲٹھۍ ونان۔ اَمی مٲلۍ ہیٚچھنووُکھ ژٕ اتھس تھپھ کٔرِتھ پکناوُن۔ مگر امہِ کھۄتہٕ کیٛاہ مُصیٖبت چھِ، امہِ کھۄتہٕ کیٛاہ المیہ چھُ؟ اسہِ ترٛٲے پنٕنۍ مٲلۍ ماجہِ اولڈ ایج ہومن منٛز۔ یہِ مول تہِ آسہِ نا پننہِ جایہِ سونٛچان، مےٚ اگر پانٛژھ شےٚ اولاد واتنٲے لۄکچار پٮ۪ٹھ جوٲنی تام، مےٚ دپیو، یِم چھِ میانہِ بُجرُک سہارٕ، مگر بُجر وٲتِتھٕے ترٛووُس بہٕ یِمو اولڈ ایج ہومس منٛز۔ یہِ چھِ مکافاتِ عمل۔ یہِ ژٕ پننِس مٲلِس ماجہِ سۭتۍ سلوٗک کرکھ، برتاو کرکھ، یہِ یی ژےٚ برونٛہہ کُن پانس بکار۔ امہِ پتہٕ آسان أمۍ سٕے مٲلِس ماجہِ تمہ، دپان، یہِ جوان کوٗر واتنٲوٕم، یہِ جوان نیٚچو واتنووُم، وۄنۍ والہن نکھٕ۔ کیازِ فکر چھِ آسان مٲلِس ماجہِ۔ امہِ پتہٕ ییٚلہِ چون نکاح چھُ گژھان، ژٕ چھُکھ بیٚہوان پننہِ خاندارنہِ سۭتۍ الگ کمرس منٛز۔ امہِ پتہٕ ییٚلہِ ژےٚ تہِ چھُے پنُن عیال آسان، ژٕ بیٚہوان پنٕنۍ شُرۍ بٲژ ہٮ۪تھ الگ کمرس منٛز۔ یہِ مول موج آسان ژوٗر ہیوٗ بِہِتھ بۄنہٕ کنہِ کمرس منٛز، یہِ دپان، بہٕ تہِ کرٕ ہا أمِس نیٚچوِس سۭتۍ کتھ۔ ژٕ چھَس ونان، مےٚ چھُ پنُن عیال، مےٚ چھُ عیال گژھان ڈسٹرب۔ کیٛاہ ژٕ رُچھکھا أمۍ مٲلۍ ماجہِ اَمے خٲطرٕ؟ أمۍ ہے چشمن چھُ گاش تھوٚکرومُت۔ ییٚلہِ ژٕ لۄکچار اوسُکھ لۄکُٹ پیشاب کران، یہِ موج ٲسٕے راتس شۄنٛگان أتھۍ پٮ۪ٹھ۔ کیٛاہ اَمے خٲطرٕ رُچھکھٕ ژٕ أمۍ ماجہِ کہِ ژٕ وقت واتہِ یوٚت پٮ۪ٹھ ژٕ کرکھ أمۍ سٕے ماجہِ اتھس تھپھ، ژٕ ونکھ أمۍ سٕے ماجہِ، تٔسۍ دوٚپُم بُجرس اندر ڈٔجمٕژ ژٕ چھکھ، ماجہِ یۄس سختی کٔرِتھ زایوس راتھ۔ کونہٕ بوٗزُن، کونہٕ اسہِ سوٗزُن جواب، دِل پھٕٹِتھ ہے ناد اسہِ لایوس راتھ۔ امہِ پتہٕ چھِ حصہٕ لڑٲے وۄتھان۔ مٲلِس دپان، مےٚ دِ سا حصہٕ۔ مےٚ ووٚن امہِ برونٛہہ تہِ، توٚبرُک چھُ مول موج آسان، نہ کہِ أسۍ چھِ ونان، یہِ چھُ مےٚ مٲلۍ سُنٛد توٚبرُک، یہِ گٔے ترٛٲمۍ، یہِ چھِ تشنٲر، یہِ چھِ پھلٲنۍ چیٖز۔ یہِ چھُ توٚبرُک مٲلِس ماجہِ ہُنٛد۔ چیٖز چھُنہٕ آسان توٚبرُک کینٛہہ، توٚبرُک چھُ آسان مول موج۔ أمِس گژھِ زِندسٕے قدر کرٕنۍ۔ مٔرِتھ گژھوس پتہٕ قبرِ پٮ۪ٹھ، تتہِ ودو قبرِ پٮ۪ٹھ۔ دپوس، بابہٕ، وۄنۍ وۄتھ تہٕ امہِ قبرِ منٛز نیر تہٕ نٮ۪بر۔ اکھ آلو کرتم، یہِ ژٕ وۄنۍ ونکھ، بہٕ کرٕ ہا سورُے۔ مگر یِم چھِ برٛم، یِم چھِ برٛٲنٛتۍ۔ کتہِ چھُ یِوان پتہٕ یہِ پنُن مول موج؟ یہِ چھُ آسان سلامہِ روٚستُے غۄلام۔ مول موج سمجھاوان محبتہٕ سان۔ ییٚلہِ نہٕ مٲلِس ماجہِ ہُنٛد سمجھ یہِ کِہیٖنۍ، پتہٕ چھِ حالات ہیٚچھناوان تِتھ کٔنۍ، لُکھ ہیٚچھناوان سُہ سبق، یُس نہٕ اِنسانس پتہٕ مٔشِتھ چھُ گژھان کِہیٖنۍ۔ أمِس مٲلِس ماجہِ چھِ آسان قیامت گٔمٕژ ژےٚ سۭتۍ، مگر ژٕ چھُکھ پتہٕ سُہ سلوٗک کران۔ بعض اوقات چھُ أمِس مٲلۍ سٕنٛدِ دِلہٕ منٛز پتہٕ یہِ تہِ نیران، خبر مےٚ کیٛازِ زایوکھٕے۔ اگر نَے آسہَکھٕے، اَکٕے پریشٲنی ٲسٕم، بے اولاد چھُس، مگر ژےٚ منٛدٕ چھوتھَس وَتہِ وَتہِ۔ زٕہٕنۍ گژھِ نہٕ تِژھ کانٛہہ حرکت کرٕنۍ۔ أزِکۍ نوجوان یِم ڈرگسَس پتہٕ چھِ لٔگۍمٕتۍ، شراب چھِ چٮ۪وان یا باقٕے، اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس نوجوان بیٚنہِ، پرٛٮ۪تھ أکِس نوجوانَس اَصلٕچ ہدایت۔ خصوٗصاً کٔرۍزیو تِمَن خٲطرٕ دُعا یِم بیٚنہِ بے اولاد چھِ۔ تہٕ خانٛدر واتنوو أسۍ توٚتامَتھ، کۭژاہ غریٖب کورِ، کۭژاہ یتیٖم بیٚنہِ سانہِ چھِ مٔنٛزۍ اَتھٕ دٲرِتھ پنٛنٮ۪ن گَرَن منٛز۔ کیٛازِ چھُنہٕ ہٮ۪کان اَکھ غریٖب کورِ مول، تیٖتۍ اخراجات چھِنہٕ أمِس گژھان پاسِبٕل کِہیٖنۍ، یِم وٕنکٮ۪س خانٛدرَس لگان چھِ۔ اَمہِ کھۄتہٕ کیٛاہ بوٚڑ مُصیٖبت چھِ أکِس کورِ مٲلِس خٲطرٕ؟ اگر کورے یٲژ آسنَس، پَتہٕ چھِس پامہٕ دِوان، ہے، ژےٚ چھے کورے یٲژ۔ یہِ چھُ اللہ تعالیٰ سُنٛد نظام، سُہ کٔمِس کیٛاہ دِیہِ، سُے چھُ بہتر زانان مےٚ کٔمِس کیٛاہ چھُ دیُن۔ اَمہِ پَتہٕ چھُ أمۍ سٕے کورِ مٲلِس یِوان وَننہٕ، "ژٕ تھاو کٲر بۄن۔" کیٛاہ أمۍ چھا خطا کوٚرمُت؟ کورِ مول اوس پانہٕ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم۔ کیٛاہ اَسہِ رٔٹا سۄے تربیت؟ اَمہِ پَتہٕ یہِ أمِس کورِ نِکاح تہِ کران، أمِس نوجوانَس نِکاح تہِ کران۔ تہٕ بایَن ہُنٛد کیٛاہ سلوٗک چھُ آسان؟ راتھ گٔے اَکھ ویٖڈیو کِلِپ وایرل، یَتھ منٛز سُہ لۄکٕٹ موسوٗم بٔچی پنٛنِس بٲیِس ٲس تھاوان سایَس تَل، کہِ أمِس گژھِ نہٕ روٗد پیوٚن کِہیٖنۍ۔ یہِ چھِ بیٚنہِ ہٕنٛز شفقت۔ اگر مول موج چھُ گُزران، خاص کٔرِتھ اگر موج گُزرِ، یہِ بیٚنہِ أمِس لاگان برابر موج، ماجہِ ہٕنٛدِ پٲٹھۍ چھَس پالان۔ پَتہٕ ییٚلہِ أمۍ سٕے بیٚنہِ نِکاح چھُ کران، یہِ بوے چھُنہٕ أمِس بیٚنہِ نِش پَتہٕ نظر تہِ دِوان کِہیٖنۍ۔ اگر یِہوٚے بیٚنہِ أمِس پَتہٕ چھِ یِوان، دَپان چھِس، "باے، مےٚ اوس ییٚتہِ مٲلۍ سُنٛد حِصہٕ، مےٚ اوس حق پَنُن، مےٚ دِکھ نہ سُہ۔" یہِ بوے چھُس لڑٲے لاگان، دَپان چھُس، "دُبارٕ ییٖزِ نہٕ یورٕ کِہیٖنۍ۔" بیٚنہِ چھِ آسان پَتہٕ آش أمِس بٲے سٕنٛز۔ اگر بیٚنہِ کانٛہہ بازرَس منٛز کانٛہہ کینٛہہ وَنہِ، یہِ چھِ أمِس فخرٕ سان وَنان، "ہے، مےٚ چھُنا بوے، مےٚ حظ چھُ بوے زِندَے۔" اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ أکِس بیٚنہِ پٮ۪ٹھ بٲے سُنٛد سایہِ موٗجوٗد۔ کیٛازِ دَپان، بیٚنے چھےٚ زانان، چھُ بٲے دودٕے أنٛدری جِگر ژَٹان۔ بیٚنہِ کۭژاہ شفقت چھِ آسان أمِس بٲیِس سۭتۍ، سٲری چھِنہٕ ہِہی آسان کینٛہہ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے توفیٖق مایہِ تہٕ محبتہٕ سان روزنُک، بیٚیہِ تھٲیِن پرٛٮ۪تھ أکِس پٮ۪ٹھ مٲلِس ماجہِ ہُنٛد سایہِ باقٕے۔ کیٛازِ مےٚ ووٚن اوٚتانۍ تہِ، وقت چھُ واتان، کۭتیٛاہ بدقٕسمت چھِ تِم تہِ، یِمن مٲلِس ماجہِ چھُ پٮ۪وان مُلاقاتَس گژھُن قبرِستان۔ یہِ مول چھُ آسان ڈُکھ أمِس نوجوانَس، ییٚلہِ یہِ راوان چھُ، ییٚلہِ یہِ ڈُکھ چھُ راوان، پَتہٕ چھُ اِنسان پوٚت ژھایَن ؤنۍ تہِ۔